مے چھ پتہ تو چھ آز بڑا مشکل حالاتن مز ساری جموں کشمیر ہنا آمد مشکلات ساری کو زیادہ مشکلات چھ نوجوان یمن بے روزگاری نال چھ ولمت یمن پکڑ دکڑ چھ نوجوان چھ ونکنس سوچنو کے اختیار فیس بکس پر چھ کیا لکھا پتہ چھ تھب کت چھ کران پتہ چھ تھب شاہ چھ کھالان پتہ چھ تھب نوجوان ہز کن